اسلام علیکم ہندوستانس منچ واریہو قسمو بخاری یوز گسن یمن منز کین زیادہ زون چھ کھون تہ کیا چھ دہ تولن ہر گتہ نظر تری ہندوستان نیبر چھ واریہ جدی ٹیکنالوجی ہن بخاری یوز گسن گیان انڈیا سپورٹڈ چھ اک انوویشن یزن ناو چھ ایکو فرینڈلی بخاری یت بخاری منز کیا چھ نو کس ٹیکنالوجی چھ یتھ منز یوز امز کرن کیا یہ چھ مارکیٹس منز اویلیبل ولی وچھو یہ بخاری انسٹال کرنے خاطر سون ٹیم یوان تو ات من ویسٹ مبلیل آئل تہ یوز گسان اک لیٹر ویسٹ آئل ہیکو دون دہن تا یوز کرت ات بخاری من سیکشنن ہند آمت یوز کرنے تو یم سی کم زون تہ کھان تو تر سی کم دہ نیبر دان اکس کلو زنس پہ اکہ گھنٹہ وادن سون روم گرم تھوت اک ڈراپ ویسٹ مبلیل یوز کرت ہیکو اندرم برنر کنٹینیوسلی زالت تو یم سون روم واس ٹائمس گرم روزان اگر تھی تہ میڈ ان کشمیر ٹیکنالوجی اویلیبل آس کرنا تو برہ کن نمبر دت نمبرس پہ کرو واٹس اپ پنی ڈیٹیل باقی اسلام